مرزا مصطفیٰ عباسی، بآواز بلند صلوات۔ بیٛاکھ اکھ شاعر، شاعر حسینی، شاعر اہل بیت، کفایت حسین صوفی، یِم زن لٹی محل پٮ۪ٹھ چھِ، تِمن انن تشریف تہٕ پنُن انعام کرُن حٲصِل۔ آغا۔ ہے، ژٕ کیٛاہ سا کران؟ تُہۍ کیٛازِ یہِ کران؟ وُنی ژھٕنان ڈِلیٖٹ کٔرِتھ۔ اکھ مِنٹ حظ، اکھ مِنٹ حظ برادر۔ مےٚ حظ چھُ سورُے پروگرام خراب گژھان۔ یِم چھِ سٲری وۄتھان، اَتھ چھِ آسان ٹرینِنگ کَرٕنۍ۔ مےٚ چھُ ڈپلوما کوٚرمُت، یِم چھِ کران کٲم، وۄتھان اَنہِ کھَلے ہُپٲرۍ تہٕ یَپٲرۍ۔ پروگرام گژھان خراب۔ کھَس سا پَتھ پَہمَتھ۔ کھَس سا پَتھ پَہَن۔ ہے، پَتھ پَہَن کھَس سا۔ کفایت حسین صوفی۔ کفایت حسین صوفی۔ اَمہِ پتہٕ اَنن تشریف فردوس احمد ڈار، حسن آبادٕکۍ چھِ، یِم تہِ اَنن تشریف تہٕ پنُن انعام کرن حٲصِل۔ اکھ سیکنڈ۔ اَمہِ پتہٕ بیٛاکھ شاعر اہل بیت۔ شاعر اہل بیت اختر حسین میر باغوان پورہ، یِم تہِ اَنن تشریف، پنُن تحفہٕ کرن حٲصِل۔ تِہُنٛد چھُ فرزند ییٚتہِ، اختر حسین میر صٲبُن فرزند۔ خشنودی جناب زہرا سلام اللہ، بآواز بلند صلوات۔ اَمہِ پتہٕ اَنن تشریف برکت علی برکت، ڈاکٹر برکت علی برکت، گلشن باغ پٮ۪ٹھ، چونکہ تُہُنٛد نوحہ آو نہٕ ییٚتہِ پرنہٕ، آو پرنہٕ؟ آ، سُہ آو پرنہٕ، لہذا ٹایم آو نہٕ زیادٕ کِہیٖنۍ۔ برکت علی برکت صٲبس چھِ گُزٲرِش، یِم اَنن تشریف، پنُن انعام کرُن حٲصِل گلشن باغ پٮ۪ٹھ۔ بشان محمد و آل محمد صلوات۔ بیٚیہِ اکھ سُہ نونِہال شٲعر، یِم زن بہتریٖن کلام سۭتۍ، سٮ۪ٹھاہ بہتریٖن کلام کوٚر پانہٕ۔ یہِ چھُ شاعر تہِ، پانے نوحہ پران تہِ۔ یہِ چھُ جناب شاہد حسین۔ شاہد حسین۔ أمۍ سٕنٛدِ سلامتی خٲطرٕ، حاضریٖن ہٕنٛدِ سلامتی خٲطرٕ، بشان جناب علی اکبر علیہ السلام کرو بیٛاکھ۔ حاضریٖن ہٕنٛدِ سلامتی خٲطرٕ، أمۍ سٕنٛدِ سلامتی خٲطرٕ اَسہِ سارنٕے دِنۍ توفیق جناب زہرا سلام اللہ۔ بشان محمد و آل محمد صلوات۔ یِم ٲسۍ کینٛہہ نوحہ خوان، یِم اَسہِ نوحہ نویٖس مصنفین، یِم اَسہِ اَمہِ خٲطرٕ منتخب کٔرمٕتۍ ٲسۍ۔ وۄنۍ چھِ تِم نوحہ خوان، یِمو یِم نوحہ پٔرۍ سٮ۪ٹھاہ پننہِ مٔدرِ آوازِ منٛز۔ شاہد حسین صوفی کرِ پننہِ کلامُکُے پانہٕ یُس پوٚرُن، اَمیُک انعام تہِ حٲصِل۔ یِم چھِ آخوٗن محلہ روزان۔ بآواز بلند صلوات۔ اچھا، أمِس چھِ دۄنوَے ٲسمٕتۍ أتھۍ منٛز۔ شاہد حسین آخوٗن۔ شاہد حسین آخوٗن صٲب وَنان بیٚیہِ تشریٖف۔ بیٛاکھ نوحہ خوان، یِہٕنٛز آواز زن سٮ۪ٹھاہ مٔدٕر تہٕ میٖٹھ چھِ، یہِ چھِ سید مہدی موسوی صٲب گُلشن باغ پٮ۪ٹھ، یِم تہِ اَنن تشریٖف پنُن۔ شانِ محمد و آلِ محمد صلوات۔ اَمہِ پتہٕ اَنن تشریٖف تنویر حسین، یِم زن باغوان پورِ روزان چھِ، تِم تہِ کرن پنُن انعام حٲصِل۔ تنویر حسین۔ بر شانِ جناب زینب صلوات۔ بر شانِ جناب زہرا بآوازِ بلند صلوات۔ تُہُنٛد کلام اوس سٮ۪ٹھاہ مُلُک تہٕ میوٗٹھ۔ اَمہِ پتہٕ اَنن تشریٖف شبیر حسین سلطان، سلطان محلہ، چونکہ یِہُنٛد طبیعت اوس نہٕ آز ٹھیٖک کِہیٖنۍ، لہذا أمۍ ہیوٚک نہٕ پوٗرٕ نوحہ پنُن کٔرِتھ کِہیٖنۍ۔ أمۍ سٕنٛدِ سلامتی خٲطرٕ کرو جناب زہرا سلام اللہ ہدیہ اکھ صلوات۔ اللهم صل على محمد۔ اَمہِ پتہٕ اَنن تشریٖف الطاف حسین، یِم زن لٔٹی محلہ چھِ روزان، یِم تہِ اَنن تشریٖف تہٕ پنُن انعام کرن حٲصِل۔ بر شانِ حیدر کرار بآوازِ بلند صلوات۔ پانہٕ ؤنۍ اتفاق آسنہٕ خٲطرٕ تہٕ اکھ بٔنِتھ روزنہٕ خٲطرٕ بآوازِ بلند صلوات۔ ٲخری انعام یُس زن ارشد حسین سلطان، سلطان محلہ پٮ۪ٹھ، یِم تہِ کرن پنُن انعام حٲصِل۔ بس ذرا توجہ، وۄنۍ چھِ اَسہِ پننہِ طرفہٕ یہِ ہدیہِ تھوٚومُت أکِس تٔمِس شخصیت باپتھ، ییٚمۍ کٲشرٮ۪ن مرثین ہٕنٛدِ بقا خٲطرٕ یوٗٹیوب چینل کھُلٲو، پیامِ زینب، یُس زن سٲری وٕچھان چھِ، یتھ منٛز اَسہِ تعارُف گوٚو۔ تِم عام سطحس پٮ۪ٹھ یِم ذٲکِر ٲسۍ، مگر تِمن نِش اوس سرمایہِ واریاہ زیادٕ۔ سُہ سرمایہِ تہِ آو منظرِ عام۔ یِتھ پٲٹھۍ تہِ روٗز حسینیت بذریعہ سوشل میڈیا زِندٕ۔ أمۍ سٕنٛدِ صحت و سلامتی خٲطرٕ چھِ جی ایم گونی صٲب، یِم تہِ اَنن تشریٖف، پنُن انعام کرن حٲصِل۔ أمۍ سٕنٛدِ اَمہِ سلامتی خٲطرٕ، تُہُنٛد یہِ مِشن ہمیشہِ زِندٕ روزنہٕ خٲطرٕ، بر شانِ جناب علی اکبر علیہ السلام کرو ہدیہِ بلند صلوات۔ اللهم صل على محمد۔ بیٚیہِ چھِ أسۍ اکھ میڈیا چینل یتھ، تُہُنٛد تہِ سٮ۪ٹھاہ شُکُر گُزار، یِم اَسہِ سٲری باقٕے آیہِ، یِمن تہِ چھُ یِمو پننہِ طرفہٕ اکھ تحفہٕ تھوٚومُت۔ یہِ چھِ جناب اَسہِ the message of Karbala, یُس زن میڈیا چینل چھِ، یِم اَسہِ بُلٲومٕتۍ یور۔ فیاض احمد، یِم تہِ اَنن تشریٖف تہٕ پنُن انعام کرن حٲصِل۔ بر شانِ جناب زینب صلوات۔ سٲری پرو أسۍ وۄنۍ دعائے امام زمانہ۔ بسم الله.